Going to the office and having a conversation in Kashmiri is very important if you plan to be in Kashmir. Listen to this conversation in English. Good morning. Good morning. Is Mr. Dar in the office today? No, Mr. Dar is on leave today. That is bad. Why? Did you have some work with him? Mr. Dar has a letter for me and I am here to receive it. Oh, what's your name? Rizwan Ahmad. Okay, give me a minute and I will try to find it. Here you go. This is your letter. Please sign here. Thank you. No worries at all. Let's have this conversation in Kashmiri now. نمسکار۔ نمسکار۔ در صٲب چھا آفسس منٛز آز؟ نہ، در صٲب چھِ آز چھُٹی پٮ۪ٹھ۔ افسوٗس، کیٛازِ؟ تۄہہِ کیٛاہ کٲم ٲس آز تِمن سۭتۍ؟ در صٲبس نِش ٲس میٲنۍ اکھ چِٹھۍ۔ تۄہہِ کیٛاہ چھُو ناو؟ میون ناو چھُ رضوان احمد۔ اکھ منٹ، بہٕ ژھانٛڈٕ تُہنٛز چِٹھۍ۔ رٔٹِو سا، یہِ گٔیہِ تُہنٛز چِٹھۍ تہٕ ییٚتنس کٔرتو دستخط۔ شُکریہ۔ کِہیٖنۍ نہٕ پرواے۔ نمسکار۔ نمسکار۔ در صٲب چھا آفسس منٛز آز؟ نہ، در صٲب چھِ آز چھُٹی پٮ۪ٹھ۔ افسوٗس، کیٛازِ؟ تۄہہِ کیٛاہ کٲم ٲس آز تِمن سۭتۍ؟ در صٲبس نِش ٲس میٲنۍ اکھ چِٹھۍ۔ تۄہہِ کیٛاہ چھُو ناو؟ میون ناو چھُ رضوان احمد۔ اکھ منٹ، بہٕ ژھانٛڈٕ تُہنٛز چِٹھۍ۔ رٔٹِو سا، یہِ گٔیہِ تُہنٛز چِٹھۍ تہٕ ییٚتنس کٔرتو دستخط۔ شُکریہ۔ کِہیٖنۍ نہٕ پرواے۔